اسلام علیکم ناظرین صحتس متعلق تہن من پسند لائف فون ان پروگرام ڈاکٹر آن لائن اس میں بتوز میزبان لبنا مہراج اکھ نو موضوع نو مہمان تہس خدمت مز حاضر ناظرین آج دہ مارچ دہ ٹو شرہ مارچ ورلڈ گلوکوما ویک مناؤ ناظرین گلوکوما اچھی ہند سو اکھ کنڈیشن سو اکھ حالت یت مز زن اچھی ہند یس پریشر چھ آسان سو چھ زیادہ گسان ام زیادہ پریشر گسنہ سیت اوپٹک نرو یس اچھی ہند چھ آسان سو چھ ڈیمیج گسان اچھو تکلیف واتان تہ انسانس چھ ہیکان یا تہ اچھن ہز یس بینائی چھ سو کم گسیت یا تہ ٹوٹلی سو ختمی گسیت ناظرین آز کرو اس ات پٹھی کات بات زی ورلڈ گلوکوما وی کیا چھ یوان مناونا امیچ کیا اہمیت تہ یہ گلوکوما گو کیا ات موضوعس پہ مبنی تہندین تو سان سوالن جواب دن باپت چھ پن سٹوڈیوس مز اخ مہی ڈاکٹر مدو کرمی جی ہاں ناظرین آز روزان اس ڈاکٹر ریاض احمد انتو صوب یم زن پروفیسر پرنسپل ہیڈ آف اوپتھمالوجی سکمز میڈیکل کالج بیمنا سری نگر مز ناظرین ڈاکٹر صوبس ست کت بات کرنے بروہ چھسو بہ تہ یہ گزارش کران زی اگر تھی ڈاکٹر صوبس کان تہ سوال چھو یسان پرسن تھی ہیکو سانو ٹیلیفون نمبراتن پہ کال کرت کال کرنے بروہ تھیزو پنی ٹی وی سیٹ اپ والیوم بالکل کم تاکہ از بوزو تہس کت صاف تو پرزو پن سوال چھٹن الفاظن مز از کسی موضوعس پہ یعنی گلوکوما ہس پہ پرزو پنی سوال السلام علیکم ڈاکٹر صاحب وعلیکم السلام السلام علیکم ناظرین وعلیکم السلام ڈاکٹر صاحب آپ کا بہت استقبال پروگرام ہے کیونکہ آپ کو بہت بزی شیڈیول رہتا ہے پھر بھی آپ نے ٹائم نکالا یہاں آئے ڈاکٹر صاحب چونکہ آپ ایک اوپتھمالوجسٹ ہیں اور ابھی ہیڈ ہیں اوپتھمالوجی کے بیمنا میں تو آپ ہمیں بتائیے کہ یہ جو ورلڈ گلوکوما ویک یہ جو ہفتہ منایا جا رہا ہے گلوکوما پہ اس کی کیا اہمیت ہے اس کی کیا ضرورت ہے کیوں منایا جا رہا ہے یہ ہفتہ گلوکوما پہ ورلڈ گلوکوما ویک کا مقصد جو ہے وہ یہ ہے کہ گلوکوما سے منسلک مریضوں تک یہ میسیج پہنچانا کہ گلوکوما کا وقت پر علاج ہونا چاہیے کیونکہ گلوکوما ایک ایسی تکلیف ہے جو 80 سے 90% لوگ جو ہیں وہ اس ٹائم پہ آتے ہیں جب ڈیمیج ہو چکا ہوتا ہے یعنی یہ انڈائگنوز رہتی ہے 80 to 90% یہ تو اس لیے اس کی امپورٹنس ہے یہ ورلڈ گلوکوما ایسوسیشن اینڈ ورلڈ گلوکوما پیشنٹس ایسوسیشن کے زیر اہتمام ہوتا ہے یہ بیرون ریاستوں میں ہوتا ہے بیرون ممالک میں ہوتا ہے ہر کسی میں اپنے اپنے طریقے سے اس کا جو ہے عملاوری ہوتی ہے اس پروگرام کے تحت ہم اپنے ملک کے اندر دیکھیں تو یہ کئی جو انسٹیٹیوشنز ہیں وہ ایک خاص قسم کے پروگرام کرتے ہیں جن کو ہم کو بولتے ہیں گلوکوما اویئرنیس پروگرام کرتے ہیں اسکریننگ کرتے ہیں جس سے کہ رسک گروپ کے اندر اسکریننگ ہوتی ہے تاکہ اگر کوئی ایسے لوگ ہوں جن کو نہیں پتہ ہو کوئی تکلیف ہے تو ان کے اندر اسکریننگ کر کے یہ تکلیف موجود ہوگی اور سامنے آ جائے گی جی بالکل تو مقصد اور مدعا یہ ہے کہ بلائنڈنیس جو گلوکوما سے ہوتی ہے جو بلائنڈنیس گلوکوما سے ہوتی ہے اس کو کم کرنا ختم کرنا بالکل ڈاکٹر صاحب جو یہ ورلڈ گلوکوما ویک 2019 کا منایا جا رہا ہے اس کا تھیم کیا ہے میں نے پہلے عرض کیا اس کا تھیم یہ ہے کہ جو گلوکوما کی بلائنڈنیس ہے اس کو کم کیا جائے بالکل ڈاکٹر صاحب آپ ہمیں بتائیں جو مریض ہوتے ہیں جن کو اب گلوکوما ہوتا ہے یہ کیسے پتہ چلے ایک مریض کو جی میں گلوکوما پیشنٹ ہوں آنکھ میں آخر ہوتا کیا ہے ایسا جو گلوکوما کے افیکٹس دکھیں گے انسان میں گلوکوما ایک ایسی تکلیف ہے جو اکثر و بیشتر بالکل اس میں کوئی سمپٹمز نہیں ہوتے ہیں یہ ڈائگنوز ہوتی ہے اچانک یا تب ہوتی ہے جب ایک آنکھ کی بینائی بہت زیادہ حد تک کم ہو چکی ہوتی ہے اسی وجہ سے یہ ایک اچھی بیماری نہیں کہلائی جاتی ہے کیونکہ یہ مس ہو جاتی ہے میں نے پہلے بھی عرض کیا کہ 80 to 90% یہ انڈائگنوز رہتی ہے تو اس میں اکثر بہت کم سمپٹم ہوتے ہیں لیکن امپورٹنس یہ ہے کہ جو رسک گروپس ہیں ان کو 40 سال کی عمر کے بعد آنکھ کی تشخیص کرانا لازمی ہے اب رسک گروپس کون ہیں جن میں گلوکوما کے چانسز زیادہ ہوتے ہیں وہ لوگ ہیں جن کے جو فرسٹ ڈگری ریلیٹیوز ہوتے ہیں گلوکوما پیشنٹس کے مان لو کسی فیملی کے اندر گلوکوما ہے اس کے فرسٹ ڈگری ریلیٹیوز پر فرض بنتا ہے کہ وہ اپنا چیک اپ کرائیں 40 سال کے بعد ریگولر آئی چیک اپ کرائیں گلوکوما کی اسکریننگ کرائیں یا کسی کے اندر ڈائبٹیز ہے وہ ان کو کرانا چاہیے چیک اپ ہارٹ ڈیزیز ہے ان کو کرانا چاہیے چیک اپ یا جن کو ریفریکٹو ایرر ہے آنکھ میں جس کو جو ایک خاص قسم کا ریفریکٹو ایرر ہے اس کو بولتے ہیں میوپیا جس میں مائنس
ग्लासेस आँख पे लगाए जाते हैं उन लोगों में ग्लूकोमा के इंसिडेंस ज़्यादा है, तो उन पर भी लाजमी है कि वो भी चेकअप कराएं, ग्लूकोमा की स्क्रीनिंग कराएं, और उन लोगों को जिनको आँख में कई चोट आई हो उनमें भी इंसिडेंस ग्लूकोमा की ज़्यादा होती है, जिनको आँख में लगी हो या आँख में कोई ऐसे इन्फेक्शन हुआ जो बार बार उनको तकलीफ देते हों उनमें। और हमारी रियासत में खासकर इस डिवीज़न में देखें तो कुछ लोग अद्वियात का नाजायज़ इस्तेमाल करते हैं बिना डॉक्टरी सलाह मशवरे के, वो होता है यहाँ पे एक तकलीफ़ है जो एलर्जी की होती है, जो हमारे मौसम बहार में शुरू होती है कि आँख में खुजली करते रहते हैं लोग। अब वो एक बार डॉक्टर के पास सलाह मशवरे के लिए गए और डॉक्टर ने वहाँ दवाई दे दी जो एक मखसूस टाइम के लिए दी कोई, वो लोग फिर उसको बेहद इस्तेमाल करते रहते हैं, उससे भी ग्लूकोमा का ख़तरा होता है, जिसको हम स्टीराइड यूज़ बोलते हैं, इनडिस्क्रिमिनेट यूज़ ऑफ स्टीराइड्स। तो आँख में जब काफ़ी देर स्टीराइड डाला जाए क्योंकि उससे उनको रिलीफ होता है, तो वो फिर कई सालों तक डालते रहते हैं बिना डॉक्टरी सलाह मशवरे किए, उसमें भी ग्लूकोमा के इंसिडेंस बहुत ज्यादा होते हैं। बिल्कुल डॉक्टर साहब, आप प्रोग्राम के पहले कॉलर हमारे साथ जुड़े हैं, इनकी कॉल लेते हैं। हेलो हेलो, अस्सलाम वालेकुम। वालेकुम सलाम। पनु तारुब दी तो गुलशन पोपट अन अज इस्तकबाल प्रोग्राम में पनु पनु सवाल मेरा जो अच्छा दुआ मगर इस बार है डॉक्टर अनस मेरा के जनाब को बात उसमें देखा जाए तो खड़ा फर्क मौसमी वन नजदीक बोल रही न्यू किया रेतस खंड से फारग गाँव पास बोजान बेसोदी वन जनाब मे दूर वो बोजन कहें रेत खंड से नारा तो मे पचन दुरन तो मुरन दिन मुरन शीश लाग पे दिवान मुरन दिन पे खास बोजन कह ڈاکٹر صاحب کوئی اور سوال ان سے یوسی چنا تہن تکلیف چھو یم چھ زتر چیز تہ رلائت ونان اکھ چھو تہ فرماوان کہ میاس چھ کشن یوان بیٚیہِ چھو تہ ونان کہ دورش نظر چھ گمس کمزور تہ بیٚیہِ چھو تہ چشمہ یس عینک چھ لاگان تم سۭتۍ تہ چھن یوان صاف اتھ پورٕ کیٚنٛہہ بالکل یہ چھ تہنز یم سمٹمز چھ یہ چھنہ أکسی تکلیفس کن کران پوائنٹ آؤٹ کی اتھ مز تہ ڈاکٹری صلاح مشورہ بغیر ہیکو نہ دوہک علاج دت کی تہہ کیاز یہ کہ الرجی ہند تکلیف ست یہ کہ سفید موتی یت ون زال یت مز دورش لائٹ کم گسان یا ہیک ریفریکٹو ایرر ست یمن چیزن خاطر تہ ضروری ماہر امراض چشمس نش ہاون حض تو اد ہیک ات علاج سپدت بالکل ڈاکٹر صاحب ان کو اپنا جواب ملا ہوگا ہاں اس سے ضمن میں میں اکثر ایک اور رشتہ کی جو انہوں نے سوال کیا ایک گلوکوما کے اندر ایک سمٹم جو محسوس کی گئی ہے وہ ہے فریکوینٹلی کئی لوگ اپنا چشمہ جب چینج کرتے پڑھنے کے لیے وہ ایک سمٹم ہے جس کو ہم نے نظر انداز نہیں کرنا ہے کہ اگر آپ نے آج اپنا چشمہ بدلا اور دو چار مہینے بعد آپ کو لگا کہ یہ پھر میں پڑھ نہیں پا رہا ہوں تو اس میں گلوکوما کی سکریننگ واجب ہے بالکل جی آپ فرمائیے ڈاکٹر صاحب آپ کے لیے اور ایک کال ہے ان کی کال لیتے ہیں پہلے ہلو ہلو وعلیکم السلام پنو تعارف دی تو جی میں محسن عباس بڑگام سے بات کر رہا ہوں میرا ایک سوال ہے کہ نارمل آئی او پی کتنا ہونا چاہیے آنکھ کا جی بالکل آپ نے بجا سوال فرمایا جی نارمل انٹرا آکولر پریشر جو ہے وہ 12 ملی میٹر مرکری سے لے کے 21 ملی میٹر مرکری تک کا ہوتا ہے جی لیکن جب ہم گلوکوما کے ضمن میں ذکر کرتے ہیں یہ ضروری نہیں ہے کہ آنکھ کا پریشر زیادہ ہو اور گلوکوما ہو گلوکوما کی کئی اقسام ہیں زیادہ تر اقسام تو ایسی ہیں جس میں پریشر آنکھ کا 21 سے زیادہ ہوتا ہے لیکن کچھ ایسے گلوکوماز ہیں جن کو ہم نارمل ٹینشن گلوکوما یا لو ٹینشن گلوکوما بھی کہتے ہیں اس میں آنکھ کا پریشر 12 اور 21 کے درمیان ہی ہوتا ہے لیکن اس کے باوجود گلوکوما کی تکلیف سے وہ مبتلا ہوتا ہے اور جو گلوکوما کی تکلیف سے آنکھ کو نقصان پہنچتا ہے وہ اس میں ہو سکتا ہے جس میں اپٹک نرو ڈیمیج ہوتی ہے وہ آنکھ کی نس ہوتی ہے جس سے جو بھی ہم دیکھتے ہیں جو بھی امیجز آنکھ کے اندر جاتی ہیں وہ برین تک اپٹک نرو کے ذریعے ہی جاتی ہیں اس کا اس میں ڈیمیج ہوتا ہے وہ ہوتا ہے نارمل ٹینشن گلوکوما بالکل ڈاکٹر صاحب آپ ہمیں بتائیں کہ کس عمر میں کب پیشنٹ کو دکھانا چاہیے ایک آپتھمالوجسٹ کو کیا نوزاد بچے کو دکھانا چاہیے یا جوانی میں دکھانا چاہیے یا کس عمر میں ہمیں دکھانا چاہیے ایک آپتھمالوجسٹ کو اگر دیکھا جائے تو پیدائش سے ہی چیک اپ ہونا چاہیے جو ہوتا ہے بالکل
برتھ کے ٹائم پہ آپ نے جب بھی دیکھا ہوگا جب بچے کی پیدائش ہوتی ہے وہ نارمل ڈیلیوری ہو یا آپریشن کے ذریعے ڈیلیوری ہو کیا کئی بار ایسا ہوتا ہے بچے کو آکسیجن کی ماں کو آکسیجن کی ضرورت پڑتی ہے بچے کو آکسیجن دیا جاتا ہے کہ یہ تھوڑا سک ہے تو لازمی بنتا ہے کہ بچے کا جب پیڈیاٹرک چیک اپ ہوتا ہے اسی کے ساتھ ایک اوپتھیلمک چیک اپ بھی ہونا چاہیے کئی بار ایسی کنجنائٹل پرابلمز ہوتی ہیں جو دیکھی جا سکتی ہیں اس میں دوسرا ہے پری اسکول اینڈ اسکول گوئنگ ایج میں چیک اپ ضروری ہے جس میں کہ ریفریکٹو ایرر سامنے آ جاتے ہیں وہ بھی ایک اہم تکلیف ہے جس سے آئی سائٹ پہ افیکٹ پڑتا ہے اور پریونٹیبل بلائنڈنیس ہے جس کو ٹائم پر علاج کیا جا سکتا ہے تو وہ چیزیں ہم پری اسکول اور اسکول آئی اسکریننگ میں دیکھتے ہیں اس ٹائم پر بھی لازمی ہے کہ آنکھ کے ڈاکٹر کے پاس صلاح مشورہ کیا جائے اس کے بعد 40 سال کی عمر کے بعد تو ضروری بنتا ہے کہ ایک آدھ بار سال میں آنکھ کا چیک اپ کرایا جائے بالکل ڈاکٹر صاحب اس پر ہم مزید بات چیت جاری رکھیں گے یہاں ہم ایک وقفے کے لیے رکیں گے تو ناظرین استشیتی تسریز پروگرام شان ڈاکٹر آن لائن چجیری بھائی صاحب گاؤں میں دروازے بند کیا ہوئے ہیں نہ جانے کتنوں کے کتنے پیسے بچ گئے وہ ہے وہ کیسے دیوی جی بتائیے ان کو پیسے بیماری ہوئی کم جب دروازے بند ہوئے دوائیوں کے خرچے سب سے کم ہوئے سبھی پریواروں کے ہزاروں روپے بچ گئے زندگی بھی بچی اور پیسے بھی سمجھ گئے بھائی ہاں بھارت کے گھر گھر میں شوچالے کھلا اب کھلے میں جانا بند رکھو دروازہ بند اور یاد رہے شوچالے کا استعمال اور اس کی دیکھ ریکھ ہر کوئی ہر روز ہمیشہ ویلکم بیک ناظرین تو چوچن لائیو فون پروگرام ڈاکٹر آن لائن تے آج چھ اس کات کرم ورلڈ گلوکوما ویک پر تو آج چھ ایسے ڈاکٹر ریاض احمد انتو صبح ڈاکٹر صاحب ہمارے ساتھ کالر جڑے ہیں وقفے کے دوران ہم ان کی کال لیتے ہیں ہلو وعلیکم السلام انو تعارف دیتو فاروق احمد باز جان از سرت کران پنی ہوس فاروق سو کیا سوال چتو ہن ڈاکٹر صاحب ارش میت کنن انس بچی اس کنو ویریس جی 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 سن رہا ہاں بچی اس کنو ویریس سے یہ تھا ٹی وی سے وچان سش گردن تھوان دول نہ کی سید سو سو ٹی وی اس کنو چان باسان چونکہ مطلب تم کی کیا پرابلم گسا سید سو دوش نہ سمن تکلیف معاف تھی فرمائی ایک پھر بے حض پن یہ اچھا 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 بالکل تم پریفر کران ٹی وی نارمل ڈسٹنسس پہ کن تھوڑا نزدیک یت اچھا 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 تو تم دول پانس رٹان گل حس تم ضروری ماہر مزاج چشمس نش دون ممکن تم آس ریفریکٹو ایرر یا زن فوکسنگ ڈفیکٹ ونان تو تم ضروری حض ریفریکشن ٹیسٹ کرن ان کے جانچ کرن تو بی ماہر امراض چشم گسن تم وچین کہ مسل امبیلنس ما آسے تو ات پہ ہکو تت صلاح مشورہ دت کی بالکل ڈاکٹر صاحب آپ کے لیے اور ایک کال ہے ان کی کال لیتے ہیں ہلو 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 وعلیکم السلام انو تعارف دی تو میر مشتاق احمد رائے پر مسورہ بیٹا ان از مشتاق صاحب ونیو اچھا سن ڈاکٹر صاحب کی بچے کو شکر گزار ہو جائے تو میری کہتے ہیں کہ اس کی وہ ڈاکٹر ان کو بلا بات کر لو ان از سوال جو مجھے کہتے ہیں کہ ایک تو چیزوں پر ایک خاص خیال ہم کو ہماری بچے سر پہ تہن چھ زو سوال اکھ چھ کہ اچھن ہند صحت کت پٹھ روز ٹھیک اس کیا پز تھاون مد نظر دویم گو گلوکوما نش کت پٹھ بچو اس گڈنک سوالس چھ جواب یہ حظ کہ
اچھن ہند صحت من پانچ پوائنٹس بڑے اہم گڈنتھ فوڈ ہیبٹس اس کیا پز کھین اچھن ہز بینائی ٹھیک تھونے خاطر تات من خاص فوڈ ہیبٹس یت من زن گرین لیفی ویجیٹیبلز یت ونان پالک سبزی دویم چیز نٹس وغیرہ گھن کھین ٹھول گھ انسان کھین کیرٹس گھن گازر کھین یت من زن بیٹا کیروٹین مقدار زیادہ حض فش یعنی گاڈ تم اچھن ہند خاطر ساری چیز حض مفید دویم چیز گو اچھن ہند احتیاط یم سات انسان ڈرائیو کر تو ڈرائیونگ گاگلز گھن لاگنے ان انسان اگر آس ویلڈنگ کران تو ویلڈنگ گلاسز گھن ان لاگن انسان گھس ہائٹہ پیٹھ ون گھس انسان اچانک گلمرگ کن یت شین ونکس تک الٹرا وائلٹ لائٹ یہ رفلیکٹ گھان سو اچھن ہندس ریٹنس خاطر بڑ مضر آسان تو تت گھن یو وی پروٹیکٹو گلاس لگت حض انسانس یم چیز یا فائر کریکر وز بڑ احتیاط کرن یم چیز بڑ ضروری حض تریم چیز گو یمن زن جسمانی تکلیف آسان لائک ڈائبٹیز آ بلڈ پریشر آمن پہ ریگولرلی پنس اچھن ہندس ڈاکٹرس نش چیک اپ خاطر گھن ثورم اہم چیز کہ یم سات کمپیوٹر استعمال کران یہ کنٹینیوس کرن استعمال کہین ات من مز مز بریک دین کیا اگر کنٹینیوس استعمال کرو ات من چیز گھن تکلیف تک چیز ونان کمپیوٹر ویژن سنڈروم اچھ بار بار ای کران پتہ اچھن پتہ مورن دیوان انسان دزان باسان اچھ تو تم خاطر کہ ات گھس وقتاً فقتاً بریک ہن دن بی گھس اکسی پوسچرس مز بہن کی بی گھس آسن پراپر الائنمنٹ کمپیوٹر سسٹم تو سکرین گھس آسن پراپرلی ایڈجسٹبل یم چھ بڑ اہم چیز یم اس مد نظر تھاون چھ دویم سوال اس تہند کہ گلوکوما نش کتھ پٲٹھۍ بچو گلوکوما یوت تکلیفہ یہ انفیکشن کی کہ اکس سن لار بیکس ات کی رسک فیکٹرس یمن مز گلوکوما زیادہ چھ آسان سو گو یہ کہ اگر کنس فیملی مز گلوکوما آسہ تہند فسٹ ڈگری ریلیٹوز یم چھ تمن پز ریگولر چیک اپ کرن یمن تکلیف آسہ مایوپیا یمن تکلیف آسہ بلڈ پریشر سیت یمن زن تکلیف آسہ ڈائبٹیز یمن پز چیک اپ کرن گلوکوما خاطر تو بیئی تمن انسانن یم بار بار پنن اینک بدلاوان چھ نزدیک پرن خاطر یا یمن زن دوری باش ژھانپ اچھن بڑان دو کھوت دو تمن تہ پز پنن کیاز اخر چھ گلوکومس ایڈوانس گژھت وار وار لائٹ پیٹھ فرق گسان گوڈ چھ فیلڈ گسان کم پت چھ وار وار لائٹ مگر توتان چھ سان واریا نقصان سپدیامت بالکل ڈاکٹر صاحب آپ ہمیں بتائیے ہماری ریاست کی اگر ہم بات کریں ایوریج کتنے ہیں ہمیں نمبر آف پیشنٹس آف گلوکوما اس کا ہم جواب آپ سے ضرور لیں گے لیکن آپ کے لیے پہلے ایک کال ہے ان کی کال لیتے ہیں ہلو ہلو السلام علیکم وعلیکم السلام پنو تعارف دی تو ؤنِو حظ پنُن سوال اہن حظ تہ دور ٹھیک تو نزدیک کم بیسکلی انسانس شیٚیہِ تٕرٛہ پٮ۪ٹھ ژتجی ؤری پتہٕ نزدیٖک چہِ بینٲیی پٮ۪ٹھ ہٮ۪کان اثر پٮ۪تھ تہٕ کُنہِ ساتہٕ چھُ أکِس أچھ پٮ۪ٹھ زیادٕ ہٮ۪کان اثر أکِس پٮ۪ٹھ کم ٲسِتھ یا اگر أچھن اندر رِفریکٹِو ایرر آسہِ گۄڈٕ پٮ۪ٹھٕے کینٛہہ مایوپیا آسہِ یا ہایپر میٹروپیا آسہِ تہٕ تمہِ سۭتۍ چھِ ویریشن یِوان دۄن أچھن اندر نزدیٖکس وٕچھنس منٛز تۄہہِ چھا عٲنق استعمالس منٛز وٕنکیٚنس تۄہہِ پیٚیہِ ضروٗری کیازِ مےٚ ووٚن نہ شیٚیہِ تٕرٛہ ژتجی پتہٕ تۄہہِ ووٚنوُ میٲنۍ حظ چھِ عُمر پنژاہ ہیوٚر تۄہہِ پزِ ضروٗری عٲنق خٲطرٕ چیک اپ کرناوُن تہٕ پنُن عٲنق وٕچھُن نزدیٖک خٲطرٕ تہٕ دوٗرِ خٲطرٕ کُس لگہِ تمہِ مٔزیٖد وٕچھ تۄہہِ أچھن ہُنٛد ڈاکٹر بیٚیہِ کانٛہہ تکلیف ما چھُ بالکل ڈاکٹر صاحب آپ کے لیے اور ایک کال ہے ان کی کال لیتے ہیں ہلو ہلو وعلیکم السلام پنُن تعارُف دیٖتو استقبال پروگرامس منٛز ؤنِو پنُن سوال مےٚ حظ چھُ سَمر سیشن چھُنہ گژھان سٹارٹ اہن حظ مارچہِ پٮ۪ٹھٕے تقریٖبن نومبرس تامتھ مےٚ چھُ یِوان کشُن حظ لگاتار ڈے نایٹ آسان لگاتار مطلب أسۍ چھِ گژھان پتہٕ کشنہٕ سۭتۍ وۄزجہِ تہٕ مگر یُتھُے وِنٹر سیشن چھُ یِوان یہِ گژھان پانے بنٛد بہٕ گوٚژھ اورٕ یِوان ڈاکٹر صٲبن تہٕ مگر مےٚ چھِنہٕ فرقا یِوان کِہیٖنۍ نہٕ مےٚ چھُ آسان پرٛٮ۪تھ ؤری بالکل بجا فرمووُ تۄہہِ یہِ چھُ اکھ خاص قٕسم تکلیٖف أچھ منٛز یُس زن سونتہٕ سۭتی سونتس منٛز چھُ شروٗع گژھان تہٕ ونٛدس منٛز چھُ کم گژھان یہِ حظ اتھ چھِ ونان أسۍ سپرنٛگ کٹار یوٗجؤلی
اگر سُے آسہِ تۄہہِ تہٕ یا ؤرنل کٹار یہِ چھُ سپرِنٛگس منٛز شروٗع گژھان یہِ چھِ ایلرجی گژھان خاص کر ییٚمہِ ساتہٕ پوشہِ پھٕلے نیرِ تمہِ ساتہٕ چھُ زیادٕ سپدان حظ یہِ اَتھ چھُ ساروی کھۄتہٕ بوٚڑ چیٖز تۄہہِ احتیاط کرُن کہِ ایلرجی گژھِ سٮ۪ٹھاہ کم گژھٕنۍ یعنی ییٚتٮ۪تھ پوشہِ پھٕلے آسہِ یا مُشکہٕ تُہۍ زالان یا سینٹ أتٕر پٔرفیوٗم آسہِ تَتٮ۪تھ سُہ چھُ ایوایڈ کرُن تمہِ مٔزیٖد چھِ پتہٕ کینٛہہ دوا ترٛاوٕنۍ تِم چھِ ڈاکٹری صلاح مشور پتہٕ ترٛاوٕنۍ پانہٕ ہٮ۪کو نہٕ ترٲیِتھ کینٛہہ پانہٕ ہٮ۪کو زٕ چیٖز کٔرِتھ اتھ سُہ گوٚو اکھ گوٚو احتیاط کرُن بیٚیہِ گژھِ گاگلہِ ہن تھاوٕنۍ تاپہٕ خٲطرٕ بیٚیہِ ہٮ۪کو أسۍ گرد وغیرہ بچٲیِتھ گردِ نِش دوٗر روٗزِتھ بیٚیہِ گژھِ ٹھنڈٕ آب سۭتۍ أچھ چھلٕنۍ دوا گژھِ نہٕ پانہٕ ترٛاوُن حظ کینٛہہ بِلکُل ڈاکٹر صاحب آپ کے لیے اور ایک کال ہے ہیلو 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 السلام علیکم وعلیکم السلام تعارف دی تو مقبول بن انوار پڑھ اہن حظ بس پرژھو حظ پنُن سوال ؤنِو حظ بس مقبول بن انوار پڑھ اہن حظ استقبال پروگرامس منٛز ؤنِو پنُن سوال مےٚ حظ چھُ شنس کران دود زبردست ٹی وی یس کُن وٕچھِتھ چھِ اوٚش وَسان وٕچھ حظ تُہۍ اگر تۄہہِ وٲنٛس ژَتجی ہیوٚر آسہِ تۄہہِ چھُ ضروٗری أچھَن گژھِ چیٚک اَپ کَرنہٕ یُن تاکہِ تۄہہِ وٕچھو دوٗرِچ نظر کِژھ چھِ نزدیٖکٕچ نظر کِژھ چھِ مُمکِن چھُ تۄہہِ آسہِ نزدیٖک نظرِ خٲطرٕ شیٖشِچ ضروٗرت سُہ ہٮ۪کو نہٕ یِتھ پٲٹھۍ أسۍ مَشوَر دِتھ کینٛہہ تَتھ خٲطرٕ پیٚیہِ تۄہہِ مُلازٕ خٲطرٕ یُن حظ پنٛنِس أچھَن ہِنٛدِس ڈاکٹرس سُہ ہیٚکِو تُہۍ سِکِمٕز میڈِکَل کالیج بِمنا یِتھ ژوڈری تہِ آسہِ أسۍ ڈاکٹر یا ہٮ۪ڈوٕنۍ آسہِ أسۍ ڈاکٹر تمہِ بغٲر ہٮ۪کو نہٕ تَتھ مَشوَر دِتھ حظ کینٛہہ مُمکِن چھُ شیٖشِچ آسہِ ضوٚرَتھ عٲنکٕچ بِلکُل ڈاکٹر صٲب اَسہِ پرٛژھے اَمہِ برٛونٛٹھ سوال زِ رِیاستٕچ اگر کَتھ کَرو ایوریج نمبر آف پیشَنٹٕس یِم گلوکوما کیٛاہ چھِ روزان ایوریج کیٛاہ چھِ وٕچھ ییٚمہِ ساتہٕ أسۍ گلوکوما کَران چھِ ذِکِر گلوکوما چھُ ؤرٕلڈ سِنیریوَس منٛز نمبر ٹوٗ ٹُو نمبر تھرٛی کاز آف بٕلاینٛڈنٮ۪س اوٚوَرآل وۄنۍ کیٛازِ چھُ ٹوٗ ٹُو تھرٛی یہِ چھُ ویری گژھان ڈیولَپٕڈ تہٕ باقیَن کَنٹرٛیٖزَن منٛز وۄنۍ زَن نِمون اٮ۪میرِکا تَتہِ چھِ چوٗنٛکہِ ڈایبِٹیٖز ہایپَرٹٮ۪نشَن باقٕے ایلمٮ۪نٛٹ زیادٕ لایف اٮ۪کٕسپٮ۪کٹَنسی چھِ زیادٕ تَتہِ چھِ تِمو کِنۍ تہِ کینٛہہ بٕلاینٛڈنٮ۪س زیادٕ تہٕ اوٚوَرآل چھُ نمبر ٹوٗ ٹُو نمبر تھرٛی کاز تہٕ ؤرٕلڈَس اَندَر چھِ وٕنکٮ۪نَس 4.5 مِلیَن لُکھ یِم زَن گلوکوما سۭتۍ مُنسَلِک چھِ تہٕ گلوکوما بٕلاینٛڈنٮ۪س چھِ تہٕ سٹیٹٕچ فِگر چھَنہٕ اٮ۪کزیکٹلی کینٛہہ اوٚوَرآل چھِ ٹوٗ پویِنٛٹ تھرٛی پٔرسَنٛٹ بٕلاینٛڈنٮ۪س چھِ ڈیوٗ ٹُو دیٹ بِلکُل ڈاکٹر صٲب تۄہہِ خٲطرٕ چھِ بیٛاکھ اَکھ کال ہیلو ہیلو اَسلام علیکُم وعلیکُم اَسلام اہن حظ تۄہہِ یُس یہِ آپریشَن چھُ أچھَن ہُنٛد کوٚرمُت یہِ چھا زال آسنہٕ خٲطرٕ کوٚرمُت تۄہہِ چھا أچھ منٛز لینٕس لوگمُت تِمو اچھا لینٕز لٲگِتھ چھُ تۄہہِ شیٖشہٕ بغٲر چھُو ہٮ۪کان تُہۍ پٔرِتھ اچھا اچھا بیٚکِس أچھ کیٛاہ چھِ پُزِشَن أکِس أچھ چھِ لینٕز بیٚکِس کیٛاہ چھِ بیٚکِس چھُنہٕ علاج آپریشَن کٔرِتھ کینٛہہ بِلکُل صحیح اَتھ چھُ تھوڑا سا ییٚمہِ ساتہٕ أکِس أچھ چھِ نارمَل ٲس تہٕ بیٚکِس أچھ لینٕز ترٛاوو لینزٕ سۭتۍ چھِ یوٗجؤلی أسۍ یا تہٕ دوٗرِچ نظر ٹھیٖک سَپداوان یا چھِ گژھان نزدیٖکٕچ نظر وۄنۍ چھِ بیٛاکھ سِسٹَم اَکھ یَتھ منٛز أسۍ اٮ۪کامڈیٹِو آی او ایلٕز ترٛاوان چھِ یَتھ منٛز زَنہٕ نزدیٖکَس منٛز تہِ چھِ لایٹ پَتہٕ ٹھیٖک روزان یہِ چھُنہٕ وۄنۍ پَتہ تۄہہِ کُس قٕسٕم لینٕز چھُ ترٛوومُت اگر تۄہہِ نارمَل لینٕز آسہِ آمُت ترٛاونہٕ نہ دوٗرِ خٲطرٕ نظر ٹھیٖک کَرنہٕ خٲطرٕ تیٚلہِ پیٚیہِ تۄہہِ نزدیٖکَس شیٖشہٕ تھاوُن اگر نزدیٖکُک نظر ٹھیٖک آسہِ لینزٕ سۭتۍ سَپدان تیٚلہِ پیٚیہِ دوٗرِ خٲطرٕ شیٖشہٕ حظ تھاوُن ڈاکٹر صٲب تُہۍ ؤنۍتو اَسہِ ییٚلہِ زَن یہِ گلوکوما پیشَنٛٹ چھِ آسان یِمَن کیُتھ یِوان بوزنہٕ یِمَن چھےٚ گوٚٹ یِوان گۄڈنِکۍ پٮ۪ٹھٕے بوزنہٕ اَتھ منٛز کَرٕ ہا بہٕ رِکویسٹ اگر یِم فوٹوگراف فور دِہَن مےٚ بہٕ ہاوا یِمَن ڈِسپٕلے کَرٕہَن گلوکوما وول ییٚمہِ ساتہٕ دوٗرِ وٕچھان چھِ أمِس چھِ اَکھ اَتھ زانٛڈ ہِش باسان بیٚیہِ چھُ فیٖلڈ گژھان کَم نہ بیٛاکھ فوٹوگراف چھُ اَسہِ اَمہِ پَتہٕ چھُ بیٛاکھ حظ
فیلڈ آف وجن کم گا یعنی اگر بہت سیود چھس وچان اند پک چیز موومنٹ تم چھن ات دور یہ ہیک صاف وجن تھیت مگر اند اند فیلڈس گسان کم سہ گسان اوپٹک نرو فائبرس گسان ڈیمیج تو پیرفرل فیلڈ وجن لاس گسان بالکل امے سب انسانس دھوکہ لگان تمس باسان مے لائٹ ٹھیک مگر اند اند فیلڈ آسان سو کم گی کل ات کلس اند اند دچن فور موومنٹس یہ ات کی تۄہہِ ووٚنوٕ یہِ چھُ اِریوَرسِبٕل کاز آف دَ بٕلاینٛڈنیٚس وۄنۍ اگرے اَمِچ روک تھام أسۍ گۄڈنِکے پٮ۪ٹھ کَرو گۄڈنِکے پٮ۪ٹھ تھوڑا احتِیاط گۄڈنٮ۪تھٕے گژھو ڈاکٹرس اَتھ ہیٚکوٕ بٕلاینٛڈنیٚس ہیٚکیٛاہ بِلکُل صحیح فرمووُ تۄہہِ دَ سَکسیٚس اِز اِن أرلی ڈایگنوسِز اینٛڈ ٹرٛیٖٹمٮ۪نٛٹ مےٚ کوٚر گۄڈٕ تہِ عرض کہِ یہِ حظ چھُ اَکھ سُہ پرٛابلِم یُس زَن لیٹ سٹیجَن منٛز رِپوٹ چھِ کَران پیشَنٛٹ کیٛازِ اَتھ اَندَر چھِنہٕ دَگ دود وۄتھان کینٛہہ بَڑٕ رِیَر قٕسٕم چھِ کَم قٕسٕم چھِ یِم چھِ زٕ مین قٕسٕم حظ اوپَن اینٛگٕل گلوکوما نیرو اینٛگٕل گلوکوما نیرو اینٛگٕل گلوکوماہَس منٛز چھِ دَگ وۄتھان اَچانک لایٹ گژھان مگر سُہ چھُ سٮ۪ٹھاہ کَم پٔرسَنٛٹ زیادٕ چھُ اوپَن اینٛگٕل گلوکوما یَتھ منٛز نہٕ دَگ وَگ وۄتھان چھِ کِہیٖنۍ تہِ مےٚ ووٚن نہٕ اَتھ منٛز چھِنہٕ سِمٹَم آسان کینٛہہ ییٖتِس کالَس واریاہ لیٹ چھُ گژھان کینٛہہ پیشَنٛٹ چھِ یِم زَن سٮ۪نزِٹِو آسان تِمَن چھُ باسان اَسہِ چھُ فیٖلڈٕ کَم گوٚمُت خاص کَر ڈرٛایوِنٛگ وِزِ ییٚلہِ تِم ڈرٛایو کَران چھِ آسان تِمَن چھُ موڈَس پٮ۪ٹھ گٲڑۍ آسان سٹیرِنٛگ ژَٹُن تِمَن چھُ مِس گژھان فیٖلڈ تِم چھِ سٮ۪نزِٹِو پیشَنٛٹ ہٮ۪کان سُہ دٔریافت کٔرِتھ یا چھِ تِم پیشَنٛٹ یِم بار بار عٲنَکھ بَدلاوَن نزدیٖک خٲطرٕ عام چھِنہٕ ہٮ۪کان پیشَنٛٹ پرٛڈِکٹ کٔرِتھ کینٛہہ تَوَے چھُ اِمپاٹَنٛٹ کہِ یِم تہِ رِسِک فیکٹٲرٕس آسَن گلوکومٕکۍ تِمَن چھُ وٲجِب کہِ تِمَن پَزِ چَک اَپ کَرُن ٹایمَس پٮ۪ٹھ تاکہِ گۄڈنٮ۪تھ سَپدِ علاج اگر ٹایمَس پٮ۪ٹھ علاج سَپدِ اوپٹِک نٔرٕو ڈیمیج گژھنہٕ برونٛٹھ تِمَن چھُ بَچاو بِلکُل नमस्ते काका जीती रहो आप तो शहर जाने वाले थे ना इलाज करवाने बहू शहर अब मेरे लिए दूर की बात हो गई मैं कुछ समझी नहीं काका गाड़ी आ गई अपना ध्यान रखना काका मुझे किडनी की बीमारी है डॉक्टरों ने मुझे नियमित डायलिसिस की सलाह दी है पर अटेंडेंट को साथ लेकर बड़े शहरों में प्राइवेट अस्पतालों के चक्कर लगाना और साल का लाखों रुपए का खर्च उठाना मेरी हैसियत में ना था पर अब मेरे ही जिले के जिला अस्पताल में डायलिसिस की सभी सेवाएं दी जा रही और वो भी गरीबों के लिए तो बिल्कुल मुफ्त प्रधानमंत्री राष्ट्रीय डायलिसिस कार्यक्रम के तहत सरकार देश भर के 500 से अधिक जिला अस्पतालों में हर गरीब जरूरतमंद को डायलिसिस की सुविधा मुफ्त उपलब्ध करवा रही है जिसमें लाखों लोग अपना उपचार करवा रहे हैं अब न रहा भारी खर्च का डर न ही दूर का सफर आसान हुई इलाज की डगर ویلکم بیک ناظرین تُہۍ چھِو وٕچھان لایِو فون اِن پرٛوگرام ڈاکٹر آن لاین تہٕ آز چھِ أسۍ کَتھ کَران ورلڈ گلوکوما ویٖکَس پٮ۪ٹھ تہٕ اَسہِ سۭتۍ چھِ آز ڈاکٹر ریاض احمد اُنتو صٲب ڈاکٹر صٲب اَسہِ سۭتۍ چھِ کالر ٹُڈے مٕتۍ وقفَس دوران یِہٕنٛز کال نِمو ہیلو ہیلو وعلیکُم السلام اہن حظ استقبال پرٛوگرامَس منٛز ؤنِو پَنُن سوال اہن حظ بیٚیہِ حظ چھُ مےٚ کَمزور حظ کَران مگر مےٚ حظ چھُ اَتھ دَوا حظ واریاہ پَتہٕ حظ گٔیَس بہٕ ڈاکٹر صٲبَس حظ تِمو دِژ دوٚپُن حظ دَپان گٔے فرق کینٛہہ پَتہٕ حظ دوٚپ بہٕ کَنَس چھُ یہِ تہٕ پَتہٕ حظ کوٚرُکھ کَنَس تہِ آپریشَن دوٚپُکھ اَمہِ کُے ٹھیٖک پَتہٕ یہِ گیس ہَسا چھُ تہٕ تَمہِ پَتہٕ حظ دوٚپُکھ یِمو یہِ حظ چھِ سایکریٹِک پرٛابلِم بِلکُل تُہُنٛد سوال چھُ بَجا کَلہٕ دٲدِس چھُ بَڑٕ اہم وجہ آسان اگر أچھَن ہُنٛد دود آسہِ خاص کر رِفرٮ۪کٹِو اٮ۪رَر یَتھ وَنان چھِ أسۍ کہِ فوکسِنٛگ ڈِفٮ۪کٹ آسہِ سُہ دوٗرِ خٲطرٕ آسہِ یا نزدیٖک پَرنُک ڈِفٮ۪کٹ آسہِ اگر تُہٕنٛز تۄہہِ چَک اَپ چھُنہٕ زانٛہہ کَرنومُت عٲنَکھ چَک اَپ چھُنہٕ کَرنومُت وِجَن ٹٮ۪سٹ چھُنہٕ کَرنومُت تۄہہِ چھُ اولیٖن فُرصتَس منٛز گۄڈنٮ۪تھ پَنُن آی سایٹ چَک کَرٕنۍ تہٕ رِفرٮ۪کشَن ٹٮ۪سٹ کَرُن تہٕ عٲنَکھ چَک کَرُن 90% دٲدۍ چھِ سَپدان اَمہِ سۭتۍ دوٗر تَمہِ مٔزیٖد اگر تۄہہِ جِسمٲنی تکلیٖف آسہِ کانٛہہ یَتھ منٛز زَن بٕلَڈ پرٛٮ۪شَر چھُ اَہم تہٕ تیٚلہِ چھُ تَتھ تہِ علاج تۄہہِ کَرُن تَمہِ پَتہٕ ہٮ۪کو أسۍ گٔژھِتھ کہِ نَسا یہِ ہیٚکہِ سایکیٹرِک پرٛابلِم ٲسِتھ اگر نہٕ یِمہٕ مین وجوٗہات کَلہٕ دادِکۍ آسَن نہٕ کینٛہہ بِلکُل ڈاکٹر صٲب تۄہہِ خٲطرٕ چھےٚ بیٛاکھ کال ہیلو ہیلو
سر کال گئی ڈراپ ڈاکٹر تھی ونتو اس گلوکوما سکریننگ خاطر کیا فیسلٹی چھ تو دس ہسپتال بیمنا یو سری نگرس میں چھ تا کس کس فیسلٹی چھ اویلیبل ات گلوکوما اس خاطر گلوکوما سکریننگ خاطر چھ اس پرت کا فیسلٹی دستیاب وی کین زن نیم زن لیٹسٹ انوویٹو میتھڈز یوزن گلوکوما سکریننگ تو بچ پروگرس خاطر چھ چونکہ مے کور گڈ تہ بیان ات مز کہ گلوکومس اندر چھکان پریشر گشت زیادہ اگو روٹین انٹرا اوکولر پریشر چیک اپ بلڈ پریشر اشن ہن چیک اپ ایشو نو سو بلڈ پریشر کہ یوز گرس مز ہکن لک چیک کریت ایشو زو لجمن ایشو اش ڈاکٹرس نش یا اپٹومیٹریس یا ریفریکشنسٹ تم ہکن یہ چیک کریت دویم چیز چھو تم مزید اصلی ات سکریننگ ٹولس چھ یت مز ایڈوانس ٹول چھ وکنس تات چھ ونان او سی ٹی او سی ٹی سات ہکان وچت ریٹنس اندر اس زن نرو فائبر لیئر امچ تھکنس کچھ ام سات ہکان اوپٹک ڈسک کپنگ وچت دویم ٹول یوز کر فنڈس فوٹوگرافی یعنی فوٹوگراف اوپٹک نرو ہیڈک اگر یہ فسٹ پکچر ہاون بہ سمجھا یہ کہ اوپٹک نرو ہیڈ کیا گو یپ زن اچھ ہن رگ نیبر کن گسان تو تمیک فوٹوگراف یل آز تلو پتہ اگر وہر وچو اس بیس سہ کرو میچ تات مز یہ فائدہ کہ ان زن پریشر نارمل تم اگر خدا نخواست گلوکوما سہ گھت ڈٹیکٹ کہ یہ سا پروگرس گسان ڈیمیج سو یم امپارٹنٹ ٹولز ام مزید پیکیمیٹری ٹیسٹ گسان یت مز کارنیل تھکنس وچان تم سات پرڈکٹ کران تو بیش ویژول فیلڈ ٹیسٹنگ سپدان اس نش لگ بھگ تمام تم لیٹسٹ ایڈوانسڈ اکوپمنٹ اس نش دستیاب یم سیت اس گلوکوما ہیکو ڈائیگنوز کرت وقتس پیٹ تو علاج تھیت بالکل ڈاکٹر صاحب اس چ بیا کالر جڑے میت ہلو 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 وعلیکم السلام تھوڑا من تو زور پہمت اس چن تو ہند آواز بوزان ہلو ہلو اہن حظ زور پہمت ؤنِو تھوڑا ہلو تھوڑا ؤنۍ تو زور پہمت أسۍ چھِنہٕ تُہنٛز آوازٕے بوزان ہلو اہن حظ ؤنِو حظ ؤنۍ أسۍ چھِ کُنہِ ساتہٕ وۄتھان تھوڑا نیٚندرِ وۄتھان بَس أسۍ چھِنہٕ آسان سام گژھان مےٚ چھِ یِوان بوزٕنۍ کِہیٖنۍ حظ پَتہٕ حظ پَتہٕ چھُ پَتہٕ تھوڑا مُرُن دِوان تھوڑا گژھان بیٚیہِ ٹھیٖک حظ پَتہٕ بیٚیہِ گژھان یہِ حظ بالکل اس تھی ونان چھو کہ بہ صبح وتھان نیندر تو بہس پہ مورن دان اچھن تو مسان صاف سہ گھان ٹھیک پتہ تو یہ لازمی تہ کہ تہ گڈ آئی سائٹ چیک کریں کیا پریت کن اچھ ہندس تکلیفس مجھ شروعات کریں اچھن ہن نارمل آئی سائٹ چیک کریں اس نارملی لکھان سکس بائی سکس ویژن ویژن ٹیسٹ ضروری کرن اینکک ٹیسٹ ضروری کرن تمہ پتہ ہیکو أسۍ ؤنِتھ کیاہ وجوہات ہیکن ٲسِتھ بالکل ڈاکٹر صٲب وۄنۍ تۄہہِ ووٚنو اِنکریٖز چھُ أچھ ہُنٛد پریشر گژھان تہٕ امہِ وجہ سۭتۍ چھِ اَسہِ گلوکوما گژھان یہِ چھا دُشوٕنی أچھن گژھان امیُک جواب نِمو أسۍ تۄہہِ نِش مگر اَسہِ چھِ کالر جُڑیمٕتۍ ہیلو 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 السلام علیکُم وعلیکُم السلام تعارُف دیٖتو مےٚ چھُ یَتھ أچھ تکلیف کھوڑِ اَتھ چھِ مےٚ یِم یِم چھِ مےٚ پَکنَس منٛز تھکاوَٹ اَنان مگر گۄڈٕ گوٚو اَتھ وۄزجار تَمہِ پَتہٕ کُنَتھ یہِ ہَسا یہِ گوٚو کَلَس تہِ اَمی یَن دود ہیوٗ اِظہارٕ تہٕ مگر بہٕ چھَس پَکان مےٚ چھُ یِمو سۭتۍ تھکاوٕنَس سختی یِوان پَکنَس منٛز تہِ باقٕے چھُ دٔچھنہِ ٲسۍ گاش اَصٕل بوز ابشرا یہِ چھُ بِلکُل صحیح تُہُنٛد وَنُن کہِ پَرنہٕ سۭتۍ چھُ تۄہہِ تھکاوَٹ ٲسۍ یِوان مےٚ پَرنہٕ سۭتۍ تھکاوَٹ مطلب گوٚو کہِ ییٚتہِ ہیٚکہِ تۄہہِ یا تہٕ رِفرٮ۪کٹِو اٮ۪رَر ٲسِتھ یا ایجِنٛگ سۭتۍ یُس رِفرٮ۪کٹِو اٮ۪رَر چھُ گژھان اگر ہایپَر میٹروپِیا آسہِ سُہ چھُ نارمَل اِنڈِجوَلَس کٲنٛسہِ تہِ ہیٚکہِ ٲسِتھ تَتھ منٛز چھِ پَرنَس منٛز ہمیشہٕ تھکاوَٹ یِوان یعنی تۄہہِ پٮ۪ٹھ چھُ فرض کہِ تۄہہِ پَزِ پَنٕنۍ بینٲیی چیک کَرناوٕنۍ یا تہٕ أچھ ڈاکٹرس اَتھِ یا رِفرٮ۪کشنِس یا اوپٹومیٹرِسٹَس اَتھِ سُہ چھُ چاٹ اَکھ پَرُن تۄہہِ اگر سُہ نارمَل آسہِ پَتہٕ چھُ نزدیٖک خٲطرٕ ٹٮ۪سٹ کَرُن مُمکِن چھُ تۄہہِ آسہِ نزدیٖکسٕے یوتَن شیٖشہٕ لاگُن تَمہِ چیٖز ضوٚرَتھ تَمہِ سۭتۍ یی تۄہہِ پَرنہٕ تہِ صاف بیٚیہِ کَرِ نہٕ کَلہٕ دود تہِ کِہیٖنۍ کیٛازِ اَکثر کَلہٕ دود چھِ ہٮ۪کان اَمہِ سۭتۍ تہِ کٔرِتھ کہِ اگر نیٖڈ ریٖڈِنٛگ گِلاس آسن لٲگِتھ کیٚنٛہہ تَمہِ سۭتۍ چھِ ہٮ۪کان کَلہٕ دود کٔرِتھ بِلکُل ڈاکٹر صٲب اَسہِ چھِ بیٛاکھ کالر جُڑیمٕتۍ ہیلو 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 اہن حظ ہیلو السلام علیکُم پَنُن تعارُف دِیِو محمد یوٗسُف حظ اہن حظ یوٗسُف صٲب ؤنِو پَنُن سوال جِناب أسۍ حظ چھِ ییٚلہِ گاڑِ منٛز کھسان حظ
اہن حظ ؤنِو پنُن سوال. گاڑِ منٛز حظ ییٚلہِ کھسان أسۍ چھِ حظ یہِ بٔڑ گاڑِ چھِ حظ پکان پتہٕ چھِ حظ اچھن گژھان پرابلِم حظ صحیح دگ حظ کران اچھن. تۄہہِ چھِ گاڑِ منٛز پکنہٕ سۭتۍ کران دگ أچھن؟ اہن حظ نٮ۪بر کُن وٕچھو حظ اچھن کران دگ صحیح. اچھا گاڑِ منٛز اکثر چھُ ہٮ۪کان اکھ تکلیف گٔژھِتھ کہِ ییٚمہِ ساتہٕ گاڑِ آسان دارِ یَلہٕ, چوٗنٛکہِ ونٛدس منٛز چھِنہٕ آسان یَلہٕ, ییٚمہِ ساتہٕ ڈایریکٹ ہوا چھُ یِوان گاڑِ ہُنٛد اتھ منٛز چھِ گرد تہِ آسان, تمہِ سۭتۍ کرِ ڈیفنِٹلی أچھن مُضِر اثر پیٚوان حظ, گرد چھِ گژھان أچھن منٛز, أچھن چھُ تیلُن وۄتھان تہٕ دگ ہٮ۪کان کٔرِتھ. تہٕ بیٚیہِ تمہِ مٔزیٖد مےٚ کوٚر عرض گۄڈٕ تہِ کہِ یِتھ پٲٹھۍ چھُ کُنہِ ساتہٕ نارملی یِتھ پٲٹھۍ گژھِ نہٕ نارمل اِنسانَس گاڑِ منٛز بیٚہنہٕ سۭتۍ دگ سپدٕنۍ کیٚنٛہہ, تۄہہِ پَزِ توپتہٕ تہِ پَنُن أچھن ہُنٛد وِجن ٹیسٹ کرُن ضروٗری. بِلکُل ڈاکٹر صٲب, اَسہِ چھِ بیٛاکھ کالر جُڑیمٕتۍ. ہیٚلو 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 اسلام علیکُم. اسلام علیکُم. وعلیکُم اسلام. پَنُن تعارُف دیٖتو. اہن حظ استقبال پروگرامس منٛز ؤنِو پَنُن سوال. اہن حظ سوال چھُ, مےٚ چھُ ہسبنٛڈ حظ, تِمن چھِ ایج 30. اچھا. تِمن چھُ اوش حظ وَسان کھوفرِ أچھ وِنٹرس منٛز. اچھا. تہٕ رٮ۪تہٕ کٲلِس نہٕ کیٚنٛہہ؟ رٮ۪تہٕ کٲلِس نہٕ کیٚنٛہہ, وِنٹرسٕے یوت. یہِ چھا کَنٹِنیوسلی وَسان برابر سُہ پٮ۪ٹھ شام تانۍ کِنہٕ منٛز منٛز؟ نہ نہ منٛز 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 تھک تھک منٛز منٛز چھِ یِمن. یہِ چھُ کُنہِ ساتہٕ ہٮ۪کان ٲسِتھ أچھن ہُنٛد اکھ تکلیٖف اکھ, یَتھ منٛز زَن ییٚمہِ ساتہٕ نارملی اوٚش بَنان چھُ یہِ چھُ اَسہِ ڈرٛین گژھان ٹُوٲڈٕز دَ نوز, کُنہِ ساتہٕ چھُ اَتھ ڈرٛینیج چَنلَس ہٮ۪کان بٕلاک سَپدِتھ تہٕ تَتھ اَندَر چھُ ہٮ۪کان اوٚش ؤسِتھ, اور سُہ بٕلاک چھُ تھوڑا سا ایٚکٹِویٹ گژھان زیادٕ حظ وَنٛدَس منٛز, کیٛازِ وَنٛدَس منٛز چھِ نیزَل کَنجَشَن آسان زیادٕ نَستہِ, تہِ ہیٚکہِ ٲسِتھ. یِمَن پَزِ پنٛنِس أچھ ڈاکٹرس ضروٗر ہاوُن, کیٛازِ سُہ وٕچھِ گۄڈٕ یہِ ما چھِ ڈرٛینیج چَنَل ما چھِ ڈِفیکٹِو اَتھ, ییٚمہِ کِنۍ یہِ اوٚش وَسان چھُس. بِلکُل ڈاکٹر صٲب, اَسہِ پرٛژھے سوال, اَگرے أکِس أچھِ زیادٕ پرٛیشَر چھُ آز, یہِ چھُ گلوکوماہَن اِفیکٹ کٔرمٕژ, یہِ چھا دُشوٕنی أچھَن آسان کہِ یہِ چھُ أکسٕے أچھ آسان؟ یوٗجؤلی چھِ یہِ دۄنوٕنی أچھَن گژھان پَتہٕ, مگر شُروعاتَس منٛز چھِ یہِ گۄڈٕ گژھان حظ أکِس أچھ, اور یہِ چھَنہٕ پَتہ کہِ کَر ہیٚکہِ بیٚکِس أچھِ سَپدِتھ گلوکوما, یہِ چھَنہٕ پَتہ لَگان. تَوَے کوٚر مےٚ گۄڈنٮ۪تھ تہِ پنٛنِس یَتھ منٛز اِنٹرٛوڈَکشَنَس منٛز ووٚن مےٚ تَمہِ ساتہٕ تۄہہِ کہِ یَتھ حظ چھُ یوٗجؤلی 90% ڈیمیج آسان چھُ گوٚمُت, أتۍ چھِ یِوان لُکھ. سو یہِ چھُنہٕ أرلی ڈِٹیکٹ گژھان کیٚنٛہہ, کیٛازِ سِمٹَم چھِ بَڑٕ کَم اَتھ, اور ییٚتہِ چھُ اَسہِ خاص کَر وٕچھمُت ییٚتہِ چھُنہٕ نارمٔلی یِتھ پٲٹھۍ یِوان أرلی سِٹیج بَڑٕ کَم اَسہِ نِش یِوان پیشَنٛٹ. أسۍ چھِ پَتہٕ پیشَنٹَس پِرٛژھان حظ وٕنیُک تانۍ کیٛازِ وٕچھُتھ, سُہ چھُ وَنان مےٚ حظ کٔر راتھ پَنٕنۍ کھووُر ٲسۍ بنٛد, مےٚ حظ آو نہٕ یَتھ بوزنَے. دِس اِز ہاو دے اوٚبزٔرٕو اِٹ فٔسٹ ٹایم, کیٛازِ نارملی چھُنہٕ اَکھ أسۍ زٕہٕنۍ بنٛد کَران اِنسان, اگر کُنہِ ساتہٕ کیٚنٛہہ واقع گژھِ کانٛہہ چیٖز أسۍ دٔشوٕے أسۍ بنٛد کَران, ییٚلہِ الغٲب اَکھ أسۍ بنٛد کٔر بیٛاکھ ٲس ڈِفیکٹ, اَمہِ ساتہٕ چھُ لَگان پَے, پیشَنٛٹ چھُ وَنان نہ حظ مےٚ اوس راتھ تانۍ ٹھیٖک, بہٕ گوس راتٕے خراب. بِلکُل ڈاکٹر صٲب, یِتھ پٲٹھۍ تُہۍ شُروعات پٮ۪ٹھٕے چھُو وَنان زِ فِکرے چھُنہٕ تَران یوٗت کال یہِ گلوکوما اٮ۪ٹیک تہِ چھُ آسان گوٚمُت, فٔسٹ ساین آف سِمٹَم کیٛاہ چھُ تیٚلہِ اَمہِ گلوکوماہُک اِنسانَس ییٚلہِ گۄڈٕنٮ۪تھٕے تَرِ ہا فِکرِ مےٚ ہسا چھےٚ یِتھ پٲٹھۍ دٔلیٖل, مےٚ پَزِ نہٕ رُکُن, مےٚ پَزِ أکِس مٲہِرَس ہاوُن؟ اوپُن اینٛگٕل گلوکوماہَس منٛز چھِنہٕ کٕہٕنۍ تہِ یِتھ پٲٹھۍ جَنرَل سِمٹَم, صِرف چھِ مےٚ وَنان اینٛگٕل کٕلوجَر گلوکوما سُہ چھُ کَم تعدادَس منٛز آسان, یُس عام زیادٕ چھُ سُہ چھُ اوپُن اینٛگٕل گلوکوما, تَتھ منٛز چھِنہٕ سِمٹَم ڈایریکٹلی کٕہٕنۍ, وارٕ وارٕ چھُ اوپٹِک نٔرٕو ڈیمیج گژھان, صِرف چھِ فیٖلڈ آف وِجَن لاس گژھان, یِم زَن بَڑٕ کَم سٮ۪نزِٹِو پیشَنٛٹ چھِ ہٮ۪کان, بیٚیہِ چھِ فرٛیٖکوٮ۪نٛٹلی تِمہٕ نزدیٖکُک عٲنَکھ چینٛج کَران, یِم زٕ چھِ عام سِمٹَمٕز. ترٛیِم چھُ پَتہٕ بٕلَرِنٛگ آف وِجَن, سُہ چھُ گژھان لیٹَر سٹیجَن منٛز, عام چھِنہٕ یِتھ پٲٹھۍ کیٚنٛہہ گژھان. بِلکُل ڈاکٹر صٲب, تۄہہِ خٲطرٕ چھِ بیٛاکھ اَکھ کال. ہیٚلو ہیٚلو بِلکُل صحیح فرمٲیِو تُہۍ. آ, تٔمِس حظ گٔے لارَن تہٕ پَتہٕ أمِس نہٕ یِمو دوٚپ بہٕ گٔے میون پیٖرَس کھوٗژمٕے تہٕ پَتہٕ پرٛارے أسۍ أکِس دۄن ؤرۍ یَن کَریو پیٖر علاج, مگر پَتہٕ دِمُت سُہ ڈاکٹرس أکِس ہَسپَتال, تٔمۍ کٔر تٔمِس سٔرجٔری, مِشیٖن سۭتۍ کٔرنَس آپریشَن, پَتہٕ ووٚن دوٚپُن دۄیہِ ریٚتۍ أمۍ دیُن یہِ بیٚیہِ واپَس, أمِس چھِ کَرٕنۍ دۄیہِ ریٚتۍ بیٛاکھ سٔرجٔری, پَتہٕ دِمو سُہ دۄیہِ ریٚتۍ تور, تٔمِس کوٚرُکھ یہِ چَک اَپ وَک اَپ تہٕ مگر سُہ اوس دوٚپُن یہِ چھُ ٹھیٖک, أمِس چھُنہٕ پَرواے وۄنۍ کیٚنٛہہ, مگر آز چھُ مےٚ باسان تٔمِس تھوڑا بِہِتھ دٔچھنہِ ٲسۍ مےٚ رَف مُٹھ شٲرِتھ. لارنہِ ہُنٛد چھُنہٕ ڈایریکٹ اَتھ سۭتۍ کیٚنٛہہ, تٔمِس ہیٚکہِ بیٚیہِ کانٛہہ تہِ تکلیٖف تَمہِ ساتہٕ أچھَن منٛز ٲسِتھ,
ییٚمہِ ساتہٕ یہِ بَچہٕ زامُت چھُ زینہٕ پَتہٕ یہِ اوسا وٕچھِتھ ہیٚکان ٹھیٖک پٲٹھۍ؟ آ اَصٕل پٲٹھۍ، تٔمِس کَرہو نہ مان ژٕ چیٚک اَپ تہِ بَڑٕ بہتریٖن پٲٹھۍ اَصٕل پٲٹھۍ، تٔمِس اوس نہٕ کُنہِ قٕسمُک کانٛہہ ڈِفیکٹ أچھِن. تٔمِس کَتھ خٲطرٕ آو آپریشَن کَرنہٕ حظ؟ تٔمِس ٲس دٔچھنہِ ٲس حظ تھوڑا ییٚلہِ سُہ وَدان ٲس نہ پَتَن یا تھوڑا بہت کینٛہہ مطلب نارمَل ٲس نہٕ تٔمِس ٲس دٔچھِنۍ ٲسۍ باسان تھوڑا دۄد ہِش گژھان رَس تی ٲسِو وَنان تُہۍ تَس اوس شاعر وَنان تَتھ بِلکُل بِلکُل شاعر ہیٚکہِ گٔژھِتھ اَچانک کُنہِ ساتہٕ تَتھ چھِ وَنان أسۍ پیرَلِٹِک سِکوِنٛڈ. تٔمِس چھُ تٔمِس ییٚمہِ ساتہٕ لارَن آسہِ گٔمٕژ تٔمِس آسہِ یا کیٚنٛہہ برٛینَس منٛز اِنفیٚکشَن یا آسہِ ہاے فیٖوَر گوٚمُت یا کیٚنٛہہ تَمہِ سۭتۍ چھِ فیٖوَر تَمہِ سۭتۍ چھِ أچھَن ہٕنٛز یِم زَن أچھَن موٗمٮ۪نٛٹ أسۍ کَران چھِ دٔچھُن وٕچھو کھووُر وٕچھو ہیوٚر بۄن اَتھ چھِ مَسٕلٕز کیٚنٛہہ کَنٹرول کَران حظ. کانٛہہ مَسٕل اگر کَمزور گژھِ پیرَلِسِس گژھِ تَس آٹومیٹِکلی چھِ أچھ پھیران بیٚکِس سایڈَس کُن تٔتھۍ چھِ وَنان أسۍ شاعر. تَمہِ خٲطرٕ آسہِ تَس آپریشَن کَرنہٕ آمُت تہِ ہیٚکہِ سَپدِتھ اگر تَس یا مُمکِن چھُ تَتھ شاعرَن ما آسہِ ہے زٮ۪نہٕ پٮ۪ٹھَے تَس یِتھ پٲٹھۍ ہٮ۪کو نہٕ غٲیبان پٲٹھۍ ؤنِتھ کینٛہہ یوٚتانۍ نہٕ أسۍ رِکاڈ وٕچھو تٔمۍ سُنٛد حظ. تہٕ شاعر اگر تَس آپریشَن کوٚرمُت چھُ وٕنکٮ۪نَس چھا أسۍ سیوٚد بِلکُل کِنہٕ نہ؟ سر کال چھےٚ ڈرٛاپ گٔمٕژ. بِلکُل ڈاکٹر صٲب اگرے أسۍ آز رہن سہن یا کھٮ۪ن چٮ۪ن وٕچھو اِنسان سُنٛد وۄتھُن بِہُن واریاہ چینٛج چھُ گوٚمُت اور آز چھُ لۄکٹٮ۪ن شُرٮ۪ن تام وٕچھان زِ تِمن چھُ چشمہٕ لٲگِتھ. اَمیُک سوال اَمیُک جواب نِمو أسۍ بِلکُل اَتھ کیاہ چھُ وجہ مگر اَسہِ چھِ کالر جُڑیمٕتۍ یِہٕنٛز کال نِمو. ہیٚلو ہیٚلو وعلیکُم السلام تعارُف دیٖتو. مےٚ حظ چھُ ناو شوکت مہراج بہٕ چھُس صفاقل پٮ۪ٹھ حظ. ؤنِو حظ شوکت صٲب کیاہ سوال چھُ؟ مےٚ حظ اوس عرض یِتھ پٲٹھۍ اَسہِ چھُ فادر حظ أمِس چھِ ایج 70 ایٲرٕس تہٕ یِم چھِ یہِ حظ ڈایبِٹِک پیشَنٛٹ. بِلکُل صحیح. تہٕ وۄنۍ چھُ مَسلہٕ حظ یِمن یِمن چھُ یہِ حظ یہِ أکِس رایٹ سایڈ یُس زَن أچھ چھِ تَتھ چھِ کیٹریکٹ. وۄنۍ ٲسۍ اَسہِ یہِ حظ یہِ یِمن ہومُت آپتھامالجِسٹَس تِمو ووٚن دوٚپُکھ أمِس حظ کرو سٔرجٔری مگر یِمن گوٚو پَتہٕ ہاٹٕچ پرابلم حظ تہٕ ییٚمہِ وجہ سۭتۍ یِہنٛز سٔرجٔری ہیٚچھ نہٕ گٔژھِتھ کِہیٖنۍ. وۄنۍ چھُ ڈاکٹر صٲبَس مےٚ یہِ سوال پرٛژھُن کہِ مطلب أمِس ہیٚکوا وٕنکیٚنَس یہِ حظ یہِ سٔرجٔری کٔرِتھ اَتھ أچھ؟ بِلکُل صحیح فرمووُ تۄہہِ. ڈایبِٹیٖزَس منٛز چھُ پرٛٮ۪تھ کانٛہہ آپریشَن گژھان صرف چھُ آسان ڈایبِٹیٖز کَنٹرٛولَس منٛز تھاوٕنۍ. یُس یہِ ہاٹُک چھُ اَتھ منٛز چھِ اَسہِ تھوڑا سا زیادٕ احتیاط نیُن اٮ۪نَستھیٖزیا وِزِ. أمِس پیشَنٹَس گژھِ سٔرجِری کَرٕنۍ کیٛازِ ییٚمہِ ساتہٕ أمِس گاش یی بِنٲیی یی أمِس چھِ پرٛابلِم دوٗر گژھان کیٛازِکہِ أسۍ ییٚمہِ ساتہٕ یہِ نٮ۪گلٮ۪کٹ چھِنہٕ کَران اَکھ چھُ آسان یِمَن ڈایبِٹیٖز تہِ ہاٹُک تہِ تکلیٖف پَتہٕ ییٚلہِ نہٕ بِنٲیی تہِ ٲس کِہیٖنۍ یِم چھِ بِلکُل فرٛسٹرٛیشَن یِوان یِمَن. أسۍ چھِ دَپان نہ حظ وۄنۍ چھِ أمِس پرٛابلِم ہُہ وۄنۍ یہِ تہِ چھُنہٕ کَرُن کیٚنٛہہ یہِ چھُنہٕ تیوٗت بوٚڑ آپریشَن أچھَن ہُنٛد کیٚنٛہہ اَتھ چھِ لَگان مِنَٹ 10-20 کُل تہٕ یوٗت رِسک تہِ چھَنہٕ کیٚنٛہہ. یہِ گژھِ ڈایبِٹیٖزَس منٛز ڈایبِٹیٖز کَنٹرول. البتہ اَتھ پیٚیہِ تشخیٖص کَرٕنۍ کہِ ڈایبِٹیٖز سۭتۍ کوتاہ ڈیمیج چھُ پَردَس کیٛازِ نارمَل پیشَنٹَس یی 100% گاش مگر اگر ڈایبِٹیٖز سۭتۍ پَردٕ آسہِ کَمزور گوٚمُت تَس یی تیُتھُے گاش یوٗتاہ اَتھ پَردَس کیپیسِٹی آسہِ. بِلکُل ڈاکٹر صٲب تۄہہِ خٲطرٕ چھِ بیٛاکھ اَکھ کال. ہیٚلو ہیٚلو اَسلامُ علیکُم. ہیٚلو اَسلامُ علیکُم. وعلیکُم السلام. پَنُن تعارُف دیٖتو. مےٚ حظ چھُ ناو صبا پینتار پٮ۪ٹھ. ؤنِو حظ صبا جی کیٛاہ سوال چھُ تُہُنٛد؟ اَسہِ حظ ٲس مایوپیا 5-8 ؤری برونٛٹھ پوٚتُس کَرنایے أسۍ أچھَن لیزِک جی تہٕ وۄنۍ چھِ اَسہِ پرٛابلِم 2-3 ؤری پٮ۪ٹھ گٔے. مےٚ چھِ بِلِنٛکِنٛگ واریاہ زیادٕ أچھَن گژھان مےٚ چھُ سٹرٛس پٮ۪وان. اچھا تۄہہِ چھا لیسِک پَتہٕ وٕنیُک تام ٹیسٹ کوٚرمُت زانٛہہ أچھَن ہُنٛد رِفرٛیکشَن؟ پوٚتُس کَرنایے ڈاکٹر سجاد پازِٹِو تِمو تھٲے اَسہِ سپیکٕس. اچھا تِم چھا دُبارٕ چیٚک کٔرمٕتۍ تۄہہِ؟ نہ نہ اَسہِ کوٚر نہٕ سُہ یوٗز مگر سپیکٕس کِہیٖنۍ نہٕ. مےٚ چھِ وٕنکیٚس پرٛابلِم یہِ کہِ مےٚ چھُ گژھان واریاہ زیادٕ بِلِنٛکِنٛگ سٹرٛس پٮ۪وان چھِ. سُہ چھُو تۄہہِ ٹھیٖک کوٚرمُت کِہیٖنۍ کیٛازِ ییٚمہِ ساتہٕ لیسِک کَران چھِ لیسِک سۭتۍ چھُ مایوپیَس ییٚمہِ ساتہٕ أسۍ کَوَر کَران چھِ لیسِک سۭتۍ تہٕ کارنِیَل شیپ چھِ چینٛج کَران حظ. لیسِک چھُنہٕ پٔرمَنَنٹلی مینٹین کَران سُہ کینٛہہ. اگر یہِ کارنِیَل شیپ چینٛج أسۍ کَران چھِ کینٛہہ ؤری پَتہٕ چھُ یہِ تھوڑا تھوڑا ہیٚوان بیٚیہِ پَنٕنۍ ہن واپَس یُن تہٕ 5-10-15 ؤرۍ یَن تام چھُ کینٛہہ نَتہٕ کینٛہہ ایرَر واپَس بَڑان حظ. اور سُہ ریزِڈیوَل ایرَر چھُ ضروٗری کَنٹرول کَرُن شیٖشہِ سۭتۍ. اگر نہٕ سُہ کَنٹرول کَرو شیٖشہِ سۭتۍ تۄہہِ پیٚیہِ سٹرین حظ. بیٚیہِ چھِ تھوڑا ڈرٛاینٮ۪س گژھان أچھَن تیٚلُن ہیوٗ باسان تَتھ خٲطرٕ ہٮ۪کان چھِ لیوٗبرِکیٹِنٛگ ڈرٛاپٕس ترٛٲیِتھ تہٕ بہتر روزِ تۄہہِ پَزِ أچھَن ڈاکٹرَس نِش گژھُن رِفرٛیکشَن ٹٮ۪سٹ کَرُن تہٕ مُمکِن چھُ عٲنَکھ ہِش پٮ۪وان پیٚیہِ ضوٚرَتھ تۄہہِ گژھِ سٹرین ختم تَمہِ سۭتۍ. کیٛاہ چھُ فرماوُن تۄہہِ؟ کَنٹِنیوٗ آ مےٚ کوٚر تۄہہِ ووٚن مےٚ یہِ حظ یہِ تۄہہِ چھُ ضروٗری رِفرٛیکشَن ٹٮ۪سٹ وِجَن ٹٮ۪سٹ کَرُن مُمکِن چھُ عٲنکٕچ آسہِ ضروٗرت
اور مجھ پور امید کہ 100% آش کینت کے ریفریکٹو ایرر یوس تے تکلیف دیواں چس بالکل ڈاکٹر صاحب اسوانی آج چھ ڈے ٹو ڈے ایکٹیویٹیز ان لائف سٹائل ماڈیفیکیشن چھ ایم کینی کوتا اثر چھ سانے اچھن پٹھ پیواں کیاز کہ آج چھ اس وچھن لکٹن شرن تام چھ چشم آمد یہ کیا دلیل کیا اثر پیواں سانے اچھن پر سانے لائف سٹائل ماڈیفیکیشن سے وچھس کامن چیز چھ اس یوز کران چھ بچن ہت دیواں موبائل ہس لکٹن بچن سہن تہند خطر جان کی تم سیا افیکٹ پی پٹیکولرلی ڈیولپمنٹ آف برینس پہ بچن ہیرنگ ڈیولپمنٹس پہ اثر پیوان تم سچن ہند پہ پیوان اثر ریفریکٹو ایرر پروگرس گا زیادہ تو تمی گوس نا ان ایڈورٹنٹ یوز گھن کی یوتا یوز ضروری لازمی تیوتا کرن بیون میں کمپیوٹر یوز کرنے خاطر کیا احتیاطی تدابیر استعمال کریں تم سے کریں ضروری ہے بچن اگر کی تکلیف اچھن داس من کت موس میں چھ آپریشن یوان کرنا پرت کن تکلیف چھ الگ الگ چیز ہس ون موج گلوکوما اج سکالر تس ون شارر یمن آسان چھ من کت موس پٹھ یہ شارر چھ اخ تیوت چیزا اخ یت اندر زن یو جلدی اس پج تیوت پج علاج کرن شارر چھ کی قسم آسان تات من چھ اخ قسم آسان یت من زن شیش لاگن سیت شارر ٹھیک ہک سب دت بیا قسم آسان یت من صرف آپریشن ستی گھ سہ ٹھیک بیا قسم یت من شیش ترت پی تو آپریشن ترت پی اگر نی ٹائمس پہ کرو یم سات لال دول روزان یہ دن ڈیولپ گھنٹہ ویژن پور کی اور ات ایمبلوپیا ڈیولپ گسان اس زن پتہ ہاں ٹھیک گھت کی اگر اس پتہ لال ٹھیک کرون تہ سٹریٹ کرون اچھ مگر بینائی روز ات کم ایز ارلی ایز پاسبل یم سات اینستھیٹسٹ مانے اگر زن پیدائشی زاو بچے یمس شارر آسے گوڈ چھ تشخیص کرن شارر کیا چھ کیا سیدھے چھ آپریشن کرن کی تتھ ہیکن واریاہ وجوہات ٲسِتھ تم وجوہات رول آؤٹ کرتھ اگر سپیسفکلی پتہ شارسی یوت علاج چھ کرن تیل چھ تتھ یوت جلدی و تیوت علاج کرن بالکل یوت اینستھیٹسٹ مانے تمے سات چھ کرن اس منز چھ واریاہ لوک پیاران تتھ پانچ دہ وری چھ گژھان تمہ پتہ چھ تھوڑا آسان پرابلم تتھ چھ نقصان گژھان بالکل ڈاکٹر صاحب تۄہہِ خٲطرٕ چھِ بیٛاکھ اَکھ کال ہیٚلو ہیٚلو اَسلام علیکُم وعلیکُم السلام پَنُن تعارُف دِی تو اَسہِ حظ چھُ ناو عابِر غنی جی مانسبل پٮ۪ٹھ اہن حظ ؤنِو پَنُن سوال مےٚ چھِنہٕ آسان کَنٹِنیوٗس دَگ کَتُر وۄتھان واریاہ تاپَس حظ چھُنہٕ بَنان بِہُنٕے تہٕ کَلَس تہِ حظ اوس آسان دَگ تِم کِنۍ تھایے ڈاکٹر صٲبَن لینٕس تٔمۍ تھایے تَتھ پاوَر تُہۍ فرمٲیِو پَنُن سوال وارٕ وارٕ حظ دُبارٕ أسۍ چھِنہٕ حظ چھِ روزان کَتُر واریاہ اچھا حظ چھِ دَگ کَران اچھا کَلَس تہِ حظ اوس روزان دَگ واریاہ اچھا تمہِ کِنۍ حظ گٔیَس بہٕ پَتہٕ ڈاکٹر صٲبَس تٔمۍ حظ تھایے تَتھ لینٕس اچھا پاوَر حظ تھایِن -0.25 اچھا بیٚیہِ حظ تھایے تٔمۍ کیٚنٛہہ ڈرٛاپٕس ترٛاونہٕ خٲطرٕ تہِ جی مگر وۄنۍ حظ چھِ مےٚ باسان تَمہِ سۭتۍ زیادَے تَتُر وۄتھان تۄہہِ لوگوا یِم چشمہٕ لٲگوا تۄہہِ اہن حظ تَتھ حظ گٔے 3 months چشمہٕ لاگنہٕ سۭتۍ گٔیا فرق اچھا أچھن ہٕنٛدِ خٲطرٕ چھُ جان چھُ اگر چشمَس ٹیسٹ چھُ گوٚمُت یہِ چھُ کَنٹِنیوٗ لاگُن خاص کر پَرنہٕ وِزِ ٹی وی وِزِ یہِ چھُ لاگُن حظ تمہِ مٔزیٖد اگر تیلُن چھُ وۄتھان ڈرٛاینَس ما آسہِ أچھِ منٛز تِمو آسہِ تۄہہِ لیوبرِکیٹِنٛگ ڈرٛاپٕس تھٲومٕتۍ تِم ہیٚکِو تُہۍ ہیٚکِو تُہۍ 2-3 پھِرِ ترٲیِتھ دۄہَس ہفتَس کھنٛڈَس پَتہٕ گژھِ برٛیک دِنۍ تمہِ مٔزیٖد گژھِ پَتہٕ تیٚلہِ أچھَن ہٕنٛدِس ڈاکٹرَس نِش بیٚیہِ صلاح مَشوَرٕ خٲطرٕ ہاوُن بِلکُل ڈاکٹر صٲب اَسہِ حظ چھِ بیٛاکھ کالر جُڑیمٕتۍ ہیٚلو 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 اَسلام علیکُم وعلیکُم السلام پَنُن تعارُف دِی تو أسۍ حظ چھِ بَٹمالیُن باے پاس پٮ۪ٹھ حظ اہن حظ کَم کال کَرو جَوایرا ناو اہن حظ پرٛژھِو پَنُن سوال لایٹ آسان ٹھیٖک پَتہٕ چھِ کُنہِ ساتہٕ کانٛہہ ٹایم آسان دۄہَس منٛز مےٚ چھِ گژھان 2 بجے چھِ مےٚ چھُنہٕ یِوان کٕلاک تہِ لَبنہٕ مےٚ چھُ کٕلاک تہِ چھُنہٕ مےٚ یِوان لَبنہٕ کِہیٖنۍ مےٚ چھُ 2 گوش یِوان نَفر اَسہِ دَروازَس منٛز مےٚ چھُ 2 گوش گژھان مےٚ حظ کوٚر واریاہ علاج مےٚ آو نہٕ اَتھ گوٚو نہٕ مےٚ علاجا کِہیٖنۍ تِم دَپان ڈاکٹر صٲب ژےٚ چھُے ٹھیٖک تۄہہِ چھو لایِٹ ٹھیٖک تۄہہِ چھو نہٕ کِہیٖنۍ پَرواے ایم آر آی تہِ تُلُم سی ٹی سکین تہِ تُلُم تہٕ بہٕ چھَس سخت پریشان ٹیسٹ تہِ کٔرِم کَمر واجو ہَسپَتال اوترٕ تور تہِ گٔیَس أچھَن ہُنٛد تہٕ مگر مےٚ چھُنہٕ علاجا یِمَن کیٚنٛہہ بہٕ چھَس سٮ۪ٹھاہ پریشان تۄہہِ یُس گٔژھِو خۄدا دوستَس کٲنٛسہِ تہٕ سُہ دِیو دایہِ خٲرا کیٚنٛہہ مہربٲنی تہِ مہربٲنی کٔرِتھ مےٚ ؤنۍتو کیٛاہ بہٕ کیٛاہ کَرٕ بہٕ چھَس سخت پریشان تۄہہِ کَمہِ خٲطرٕ چھُ سی ٹی تہِ ایم آر آی کَرنومُت مےٚ اوس لوٚگمُت سکوٗٹرَس پٮ۪ٹھ دَب اوس مےٚ لوٚگمُت دَب تہِ اوس مےٚ لوٚگمُت تَمی موٗجوٗب دوٚپُکھ چھُ بَنان کَلَس منٛز اوس سُہ لوٚگمُت تَنہٕ پٮ۪ٹھٕے گٔے مےٚ مگر یہِ پرٛابلِم أچھَن چھا ٹیسٹ کَرنومُت نظر چھا ٹھیٖک سٲری ٹیسٹ ٲنَکھ چھا دیُتمُت ڈاکٹرن
اہن حظ اونس تہِ دیُتُن مگر دوٚپُن سُہ چھُ ژےٚ چھُے نہٕ لاگُن کینٛہہ تہِ نہٕ نہ دوٚپُن کینٛہہ چھُ دِژو ڈاکٹر ڈاکٹر ناسِیَن دِژو وونَکھ پَتہٕ وۄنۍ دوٚپ بیٚیہِ تہِ یِمن ڈاکٹر یورٕ حظ کَمر وارِ کیٛاہ ہسپَتال چھُ وَنان أسۍ گٔے تور کَمر وارِ أچھَن ہُنٛد ہَسپَتال تہِ نیٚبرِمٕے نہ یُس تۄہہِ فرماوان چھُو کہِ مےٚ چھَنہٕ کٕلاک یِوان دوٗرِ اَتھِ کینٛہہ اَمیُک مطلبٕے گوٚو بیٖنٲیی پٮ۪ٹھ چھُ رَژھِ ہنا اَثر اور عٲنکَس چھُ ٹٮ۪سٹ دُبارٕ کَرُن لٲزمی اور مُمکِن چھُ عٲنک پنٛنہِ نمبرُک پرٛاپَر نمبرُک لاگنہٕ سۭتۍ گژھِ تُہُنٛد تکلیٖف دوٗر حظ تُہۍ کٔرِو تَتھ فِل فور ٹٮ۪سٹ دُبارٕ تۄہہِ گژھِ یہِ تکلیٖف دوٗر اِنشاء اللہ بِلکُل ڈاکٹر صٲب گلوکوما ٹرٛیٖٹمٮ۪نٛٹَس منٛز چھےٚ یُس کانٛہہ فیکٹَر زِ یہِ ہسا چھُ زیادٕ درٛوگ یہِ ہٮ۪کو کانٛہہ تہِ ہیٚکہِ نہٕ ایٚفٲڈ کٔرِتھ کیٛاہ کاسٹ فیکٹر کیٛاہ کاسٹ ریشیو چھُ اَمیُک روزان تُہُنٛد یہِ سوال چھُ بَڑٕ اَصٕل سوال اور رِلیٹِڈ یَتھ ٹاپِکَس سۭتۍ گلوکوما ٹرٛیٖٹمٮ۪نٛٹَس منٛز چھُ یہِ پرٛابلِم اَکھ چوٗنٛکہِ اَتھ منٛز چھِنہٕ سِمٹَمٕز کِہیٖنۍ پیشَنٹَس چھُنہٕ دَوا سۭتۍ فرق باسان کِہیٖنۍ سُہ چھُ ترٛاوان دَوا تٔمِس ما چھُ یَکدَم گٔے أسۍ صاف یا کینٛہہ بعض اوقات چھُ دَوا چوٗنٛکہِ درٛوٚگ یِوان کُنہِ ساتہٕ سُہ چھُ یِمہٕ اِستعمال کَرُن بنٛد کَران ییٚمہِ سۭتۍ زَن نۄقصان چھُ واتان تمہِ کِنۍ چھُ سُہ چھُ اَکھ اِنڈِکیشَن بَنان اَکھ وجہ بَنان کہِ تِمَن پیشَنٹَن چھِ أسۍ پَتہٕ اٮ۪ڈوایز کَران کہِ نَسا تُہۍ کٔرِو اوپریشَن کیٛازِ گلوکومَس منٛز چھُ ٹرٛیٖٹمٮ۪نٛٹ میڈِکَل تہِ تہٕ سٔرجِکَل تہِ تہٕ لیزَر تہِ تہٕ گۄڈٕ چھِ أسۍ یوٗجؤلی میڈِکَل ٹرٛیٖٹمٮ۪نٛٹ کَران سٹاٹ یَتھ منٛز أسۍ اَکھ دَوا دِمو یا دوٚیِم دَوا تہِ اٮ۪ڈ کَرو یا ترٛیٚیِم کَرو اٮ۪ڈ تہٕ وۄنۍ چھُ کینٛہہ پیشَنٹ اگر تِمَن کَنٹرول گژھان چھِ اَمہِ سۭتۍ ٹٮ۪نشَن مگر تِمَن چھُ کَمپٕلایَنس پُوَر کَمپٕلایَنس گوٚو تِم چھِنہٕ دَوا ترٛاوان پَتہٕ کِہیٖنۍ تَمہِ سۭتۍ چھُ کَنٹِنیوسلی ڈیمیج أسۍ واتان أسۍ چھِ پَتہٕ تِمَن بہتر زانان کہِ تِمَن پَزِ اوپریشَن کَرُن تاکہِ پرٛیشَر خٲطرٕ بَناوو أسۍ ڈرٛینیج چَنَل آلٹَرنیٹ تہٕ تِمَن گژھِ پرٛیشَر کَم یُس زَن تۄہہِ یِمَن یہِ ڈوز آسیو تھوٚمُت کیونکہِ تُہۍ چھِو وَنان یہِ چھُ لایف لانٛگ یہِ ڈِزیٖز روزان اگرَے یِمَن وۄنۍ میڈِکیشَنٕز کَنٹِنیوٗ چھِ مگر یِمَن گوٚو ڈوز مِس اَمہِ پوٚتُس کیٛاہ میڈِکیشَن چھےٚ یِمَن پَتہٕ بیٚیہِ تہِ نوٚو ڈوز پیٚوان نیُن کینٛہہ ڈوز گوٚو أمِس تہِ نۄقصان ووت وٕچھ حظ آز چھُ سَپوز عام ڈرٛگٕز چھِ یِمَن چھُ ڈوز حظ صُبحن تہٕ شامَن صُبحٲے ترٛوو مےٚ ڈوز شامَس تانۍ چھُ پرٛیشَر مینٹین شامُک ڈوز گوٚو مِس راتَس روٗد پرٛیشَر ہاے یہِ تَمہِ سۭتۍ ڈیمیج آسہِ سَپدُن تہِ سَپدِ تَتھ چھُنہٕ آلٹَرنیٹ کٕہٕنۍ بِلکُل ڈاکٹر صٲب تُہۍ ؤنۍتو اَسہِ عام لُکَن کیٛاہ پَزِ کَرُن سرکارَس کیٛاہ پَزِ کَرُن تہٕ پَبلِکَس کیٛاہ پَزِ کَرُن یہِ گلوکوما اَمِچ روک تھام خٲطرٕ کیٛاہ پَزِ أکِس اِنسانَس تہِ کَرُن ویری سِمپٕل دیٹ آفٹَر دِ ایج آف 40 یعنی 40 ؤری پَتہٕ پَزِ ؤریَس منٛز اَکہِ پھِرِ ڈاکٹری مُلٲزِ کَرناوُن اور ماہِرِ عمراج چشم اَکثر یُس تہِ یِمَن نِش تہِ گژھن ہَسپَتالَس اَندَر گژھن پرٛایویٹ سٮ۪کٹَرَس منٛز گژھن تِم کَرَن ضروٗر وِجَن ٹٮ۪سٹ اور گلوکوما سِکریٖنِنٛگ ہُنٛد بیسِک ٹٮ۪سٹ کَرَن تَتھ منٛز چھُ تِمَن زیادٕ توجہ دیُن تِمَن لُکَن یِم زَن فٔسٹ ڈِگری رِلیٹِوٕز چھِ یا یِمَن زَن ہاے رِسک آف گلوکوما چھِ تِمَن چھُ گلوکوما سِکریٖنِنٛگ سۭتۍ سۭتۍ کَرناوٕنۍ بِلکُل ڈاکٹر صٲب تۄہہِ خٲطرٕ چھےٚ بیٛاکھ اکھ کال ہیٚلو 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 اَسلام علیکُم وعلیکُم السلام پَنُن تعارُف دیٖتو شفیٖقا فرام نَوگام میمو اَہن حظ پرٛژھِو پَنُن سوال مےٚ حظ چھُ برٛیس بَیوپیا رایٹ سِنس 8-7-8 ایٚرٕس مےٚ چھُ باے فوکَل شیٖشہٕ تہِ استعمال کٔرِتھ بِلکُل تہٕ مگر مےٚ چھُ کَلَس سۭتۍ روزان اَکثر دود وِداوُٹ اگر بہٕ چھَس نہٕ لاگان کِہیٖنۍ مطلب گٲنٛٹَس دۄن گٲنٛٹَس تہٕ مےٚ چھُ ہٮ۪ڈیک گژھان زَبردست بیٚیہِ ہٮ۪کا بہٕ یَتھ پرٛایز بَیوپیَس منٛز ہٮ۪کا بہٕ لیزِک کٔرِتھ تُہُنٛد چھُ سوال بِلکُل دُرُست پرٛیس بَیوپِیا چھُ تۄہہِ اور آپ اِستعمال کَر رہے ہیں باے فوکَل گِلاسِز بِلکُل باے فوکَل گِلاسِز منٛز چھُ تھوڑا سا اگر اَتھ مینفیکچرِنٛگ ڈِفیکٹ آسہِ خۄدا نہ خاستہٕ گوٚو سُہ گوٚو یہِ کہِ ایڈجسٹمینٛٹ آسہِ نہٕ دوٗر تہٕ نزدیٖک لینزَس ڈِسینٹرِنٛگ آسہِ نہٕ کیٚنٛہہ پرٛاپَر یہِ کَرِ بَڑٕ دِقت حظ اِنسانَس یعنی پرٛیس بَیوپِک گِلاسِز ڈاکٹر سُنٛد پرٛسکرٛایب کَرنُے یوت چھُنہٕ ضٔروٗری کیٚنٛہہ لٲزمی یہِ گِلاس بَناوٹ گژھِ أمِس ٹھیٖک آسٕنۍ حظ یہِ گژھِ پرٛاپَر اینٛگلَس پٮ۪ٹھ آسُن اَتھ گژھِ پرٛاپَر ڈِسینٹرِنٛگ آسٕنۍ تہٕ تیٚلہِ روزِ یہِ کَمفٲٹیبٕل نَتہٕ کَرِ یہِ ہمیشہِ ڈِسکَمفٲٹ حظ یہِ ہیٚکہِ کَلہٕ دود کٔرِتھ پرٛوگرٮ۪سِو گِلاسِز چھِ لاگنہٕ یِوان تَتھ چھُنہٕ کانٛہہ پرٛابلِم سُہ چھُ بَڑٕ اَصٕل تہٕ مےٚ تَتھ چھُ صرف یِہوٚے کہِ یِتھ شُڈ بی پرٛاپَرلی میڈ یہِ گژھِ بَڑٕ پرٛاپَرلی ٹھیٖک پٲٹھۍ یُن بَناونہٕ بِلکُل ڈاکٹر صٲب تۄہہِ خٲطرٕ چھےٚ بیٛاکھ اَکھ کال ہیٚلو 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 اَسلام علیکُم وعلیکُم السلام اہن حظ کَم حظ تہٕ کوتہِ پٮ۪ٹھ کال کَران بہٕ حظ چھُس شبیٖر صدیٖقی لاوُڈَر اہن حظ ؤنِو حظ پَنُن سوال مگر تھوڑا ؤنۍتو زورٕ پَہمَتھ أسۍ چھِنہٕ بوزٕنۍ تُہٕنٛز آواز اہن حظ میون کوسچن چھُ یہِ کہِ مےٚ حظ چھُ آسان أچھَن حظ وۄجار حظ جی
أچھن چھ مے آسان وجار بیٚیہِ چھ مے یہِ حظ یہِ اوٚش وسان حظ اگر بہٕ پانس سٹنی کُنہِ ساتہٕ کُنہِ چیٖز أنٛدکھ وٕچھِ نہ لگاتار مےٚ چھُ اوٚش حظ وسان تمہِ ساتہٕ حظ تہٕ یہِ ہسا یہِ حالانکہِ مےٚ چھُ ڈاکٹر ریاض صٲبنٕے حظ سپیکٹِکلٕز دیُتمُت حظ مگر تمہِ پتہٕ تہِ چھُ مےٚ اوٚش حظ وسان حظ تہٕ اتھ بارس منٛز کیاہ کرٕ بہٕ حظ وجار تہِ چھُ آسان مےٚ چھِ خاص کر ییٚلہِ بہٕ تاپس منٛز چھُس پکان حظ ییٚمِس تاپس منٛز پکنہٕ سۭتۍ وۄزجار گژھِ تِم مطلب گوٚو تٔمِس چھُ تاپہٕ سۭتۍ ایلرجی گژھان اگر تُہۍ کانٛہہ پنُن وِجن ٹیسٹ چھُ کوٚرمُت یا رِفریکشن ٹیسٹ چھُ کوٚرمُت تہٕ تۄہہِ چھِ چشمہٕ بنٲومٕتۍ تُہۍ ہیٚکِو پرٛیفر کٔرِتھ تِمن چشمن منٛز ہیٚکِو تُہۍ لینٕس فوٹوکرومیٹِک لٲگِتھ یُس زَن تاپس منٛز کلر چینج کرِ مطلب گوٚو ییٚمہِ ساتہٕ تُہۍ کمرس منٛز أچھِو تتھ گژھِ نارمل پنُن کلر تاپس منٛز گژھیٚس کلر چینج سُہ دِیہِ تۄہہِ سوٗدِنٛگ اِفیکٹ اکھ أچھ پٮ۪ٹھ تہٕ وۄزجار گژھیٚس کم تمہِ مٔزیٖد گژھِ أچھن پٮ۪ٹھ یوٗز بہٕ تیوٗت ٹھنڈٕ آبہٕ سۭتۍ چھلُن تہٕ اگر نہٕ یِم سِمٹمٕز ٹھیٖک گژھن تیٚلہِ گژھِ دُبارٕ گژھُن مٲہِر امراضِ چشم نِش تہٕ پنُن رِفریکشن تہٕ عٲنکھ دُبارٕ چیک کرناوُن حظ بِلکُل ڈاکٹر صٲب اَسہِ ووٚن شروٗعات پٮ۪ٹھٕے زِ أچھ ہُنٛد پریشر چھُ زیادٕ گژھان امہِ کِنۍ چھُ اَسہِ گلوکوما امیُک اٹیک یِوان ٲخٕر یہِ أچھِ منٛز یہِ پرٛیشَر مینٹین کَنٹرول کِتھ کٔنۍ کُس کَران کیٛاہ کَران کِتھ کٔنۍ گژھان یہِ ڈایگرٛام اے اگر یِم ہاوان تہٕ بہٕ ہاوہا تۄہہِ یہِ کین یوٗ گیٹ دَ ڈایگرٛام ڈاکٹر صٲب اَسہِ چھِ واریاہ کَم وقت تہٕ تُہۍ دِیٖتو اَسہِ تھوڑا پیغام بیسِکٔلی چھُ أچھَن ہُنٛد اَکھ میکنِزم یُتھ کہِ اَتھ اَنٛدَر چھِ اَکھ پاٹ اَکھ آسان نہ أنٛدرٕ تَتھ چھِ وَنان أسۍ سیٖلیری باڈی سیٖلیری باڈی یُس یہِ سیٖلیری پرٛاسٮ۪سٕز تِم چھِ ایکوَس ہیوٗمَر بَناوان آب أچھَن ہُنٛد یُس زَن سٔرکُلیٹ چھُ گژھان پَتہٕ ڈرٛینیج چَنلو کِنۍ اٮ۪نٹیٖریَر چیمبرَس منٛز یِوان چھُ تہٕ پَتہٕ چھُ ڈرٛینیج چَنلو کِنۍ نیران حظ چوٗنٛکہِ گلوکومَس منٛز چھِ تِمَن ڈرٛینیج چَنلَن یوٗجؤلی ڈِفیکٹ گژھان تہٕ تِم چھِ یا تہٕ بٕلاک گژھان تہٕ تَمہِ کِنۍ چھُ سُہ آلٹرنیٹ پاتھ پٮ۪وان بَناوُن حظ تہٕ أتۍ چھُ پرٛیشَر مینٹین گژھان یا چھِ دَوہو سۭتۍ أسۍ کَران ایکوَس پرٛوڈَکشَن کَم بِلکُل تُہُنٛد سٮ۪ٹھاہ شُکرِیا تۄہہِ کوٚروٕ یوٗتاہ قۭمتی وقت تہٕ آیو سٲنِس سٹوٗڈیوَس منٛز تہٕ ناظرین تُہُنٛد تہِ سٮ۪ٹھاہ شُکرِیا تُہۍ روٗزِو وٕنیُک تام اَسہِ سۭتۍ تہٕ کٔرِو یَتھ پرٛوگرامَس منٛز شِرکت اِنشاء اللہ آیِنٛد کَرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات أکِس نٔیِس موضوٗعَس پٮ۪ٹھ نٔیِس مہمانَس سۭتۍ توٚتَن تام تھٲیِو پنٛنِس صحتُک خیال تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ